پیارے بچو، السلام علیکم۔ کلاس 6تھ، سبجیکٹ اردو، ٹاپک چھُ صبح کا ترانہ، سبق نمبر چھُ 4۔ کٔڑِو پنٕنۍ کِتاب تہٕ وٕچھِو یہِ سبق نمبر 4، کٔڑِو تہٕ کھُلٲیِو کِتاب، وٕچھِو یہِ سبق۔ صبح کا ترانہ گوٚو صبح کی آمد۔ خبر دن کے آنے کی میں لا رہی ہوں، اجالا زمانے میں پھیلا رہی ہوں، بہار اپنی مشرق سے دکھلا رہی ہوں، پکارے گلے صاف چلا رہی ہوں، اٹھو سونے والو کہ میں آ رہی ہوں۔ خبر دن کے، یہِ چھِ دۄہٕچ خبر اَنان۔ کُس صبح؟ جب صبح ہوتی تو کیا ہوتا؟ ییٚلہِ ہسا صُبحُک وقت چھُ آسان، تیٚلہِ کیٛاہ چھُ آسان؟ پہلے روشنی پھیلاتی ہے، گۄڈٕ چھِ روشنی پھٔہلان، اجالا گوٚو روشنی، گوٚو زمانے میں روشنی پھیلا رہی ہوں۔ بہار اپنی مشرق سے دکھلا رہی ہوں، بہار ہسا چھِ اور مشرق سے اپنی بہار دکھلا رہی ہوں۔ سُہ ہسا چھِ مشرق طرفہٕ چھِ کھسان اختاب۔ پکارے گلے صاف چلا رہی ہوں۔ پکارے، صبح چلا کر کہتی ہوں، بَڑِ آوازِ منٛز چھِ یہِ وَنان صُبحُک وقت، ؤتھِو سا تھوٚد، اٹھو سونے والو کہ میں آ رہی ہوں، ؤتھِو سا نِندرِ ہتیو، بہٕ ہسا آس، نِندرِ ؤتھِو تھوٚد۔ اذان پہ اذان مرغ دینے لگا ہے، خوشی سے ہر ایک جانور بولتا ہے۔ درختوں کے اوپر عجب چہچہا ہے، سہانا ہے وقت اور ٹھنڈی ہوا ہے، اٹھو سونے والو کہ میں آ رہی ہوں۔ دَپان اذان پہ اذان مرغ، مرغ اذان پہ اذان دیتا ہے۔ ہر ایک جانور چہچہاتا ہے خوشی سے۔ درختوں کے اوپر عجیب چہچہا ہے، درختوں کے اوپر چڑیوں کی بولنے کی آواز۔ سہانا ہے وقت اور ٹھنڈی ہوا ہے، خۄشوُن وقت چھُ آسان، بیٚیہِ چھِ ٹھنڈٕ ہوا آسان۔ وَنان چھِ نِندرِ ہتٮ۪ن، اٹھو سونے والو کہ میں آ رہی ہوں، ؤتھِو سا نِندرِ ہتیو، ؤتھِو تھوٚد، بہٕ آسو۔ یہ چڑیاں جو پیڑوں پہ ہے گل مچاتی، ادھر سے ادھر کے ہیں آتی جاتی، دموں کو ہلاتی، پروں کو پھیلاتی، میری آمد آمد کے ہیں گیت گاتی، اٹھو سونے والو کہ میں آ رہی ہوں۔ دَپان ییٚلہِ ژَرِ ہسا چھِ جو پیڑوں پہ گل، جو کُلٮ۪ن پٮ۪ٹھ، جو درختوں پہ شور مچاتی۔ گُل گوٚو مچاوُن، گوٚو شور مچاوُن۔ ییٚلہِ ژَرِ ہسا چھِ کُلٮ۪ن پٮ۪ٹھ آسان، تیٚلہِ چھُ شور آسان، تِمن ژَرٮ۪ن ہُنٛد کرٛٮ۪کہٕ ناد آسان۔ ادھر سے ادھر اڑ کے ہیں آتی جاتی، تِم چھِ یِوان اَکہِ اَنٛدٕ یِوان تہٕ بیٚکِس اَنٛدَس چھِ گژھان۔ دموں کو ہلاتی گٔے پٔتۍ کِنۍ لَچَن چھِ کران اورٕ یورٕ، بیٚیہِ چھِ پَر پھٔہلاوان، گٔے پَکھٕ۔ میری آمد آمد کے ہیں گیت گاتی، تِم چھِ خٲلی أتھۍ گاشَس مُتعلِق آسان پَنُن بول بوش کران، گٮ۪وان۔ اٹھو سونے والو کہ میں آ رہی ہوں، ؤتھِو سا نِندرِ ہتیو، ؤتھِو بہٕ آس۔ ہوئی مجھ سے رونق پہاڑ اور بن میں، ہر ایک ملک میں، دیش میں، وطن میں۔ دَپان ییٚلہِ ہسا بہٕ گاش چھُس یِوان، میٛانہِ سۭتۍ چھِ رونق پھٔہلان پہاڑن پٮ۪ٹھ، جنگلن منٛز، ہر أکِس مُلکس، دیشس، وطنس منٛز۔ کھلاتی ہوئی پھول آئی چمن میں، ییٚلہِ ہسا پوش چھِ پھۄلان چمنن منٛز۔ بجھاتی چلی شمع کو انجمن میں، ییٚلہِ ہسا دَزوٕنۍ شمع چھِ، تہِ چھِ ژھٮ۪تہٕ گژھان۔ انجمن گوٚو محفل۔ اٹھو سونے والو کہ میں آ رہی ہوں، ؤتھِو سا نِندرِ ہتیو، بہٕ آس۔ لو ہوشیار او آنکھیں کھولو، نہ لو کروٹیں اور نہ بستر ٹٹولو۔ دَپان ؤتھِو سا، گٔژھِو ہُشار، مُژرٲیِو أچھ، مہٕ دِیِو اورٕ یورٕ لَرِ پھِرٕنۍ، بیٚیہِ مہٕ بِہِو بِستَرَس تَل، غٲب مہٕ گٔژھِو بِستَرَس تَل کہِ ژوٗرِ مہٕ بِہِو۔ خدا کو کرو یاد اور منہ سے بولو، بس اب خیر سے اٹھ کے منہ ہاتھ دھو لو۔ دَپان ؤتھِو سا، خۄدایَس کٔرِو یاد تہٕ چھٔلِو اَتھٕ، چھٔلِو بُتھ، ؤنِو خۄدایَس، اب بس اب خیر، کٔرِو خۄدایَس کُن دُعا مٔنٛگِو، اٹھ کے منہ ہاتھ دھو لو، ؤتھِو سا، چھٔلِو اَتھٕ بُتھ، کٔرِو خۄدا یاد۔ اٹھو سونے والو کہ میں آ رہی ہوں۔ دَپان ؤتھِو سا شۄنٛگَن والیو، تُہۍ ؤتھِو تھوٚد، بہٕ ہسا پھوٚلُس، گاش ہسا پھوٚل، بہٕ آسو۔ باقی وسلام، آز ضروٗر یُتُے۔